اِنسانَس تہٕ حیوانَس چھِ یِہوٚے فرق۔ اہن حظ۔ حیوانَس چھُنہٕ دٮ۪ماغ کٲم کران کینٛہہ، اِنسان بنووُن اشرف المخلوقات۔ أمِس چھُ یہِ ضروٗری سونٛچُن، مےٚ نِش کیٛاہ چھُ، اگر بدل آو کَوُن مےٚ خواجہ نبیَس پَتہٕ وَنان چھُ مےٚ یہِ نوگامُک، دَپان سُہ چھُ گنٛدٕ، تَتہِ چھَنہٕ صفٲیی تٔمِس کینٛہہ، أسۍ چھِنہٕ تور کٕہٕنۍ گژھٲنی۔ ییٚلہِ گژھان حظ چھِ لوٗکھ، سُہ حظ چھُ کھوٗر ژھٕنان، کھورِ سۭتۍ کران آپریشن ژَٹان، دوٚپُن سُہ گٔے تورٕ تہِ، مگر سُہ نہ حظ چھُنہٕ کرٲنی، مےٚ حظ وٕچھ سا بہٕ وَنَے اَکھ کَتھ۔ سُہ چھُ بسان شٲدۍ پور، بہٕ زانہٕ نہٕ شالہر تہِ، بہٕ زانہٕ نہٕ کلب حسین تہِ، یُس وٕنکیٚس ایران چھُ، تٔمِس سۭتۍ چھِ مےٚ کٲم کٔرمٕژ۔ أمۍ حظ، مےٚ دوٚپمَس، تٔمِس سۭتۍ چھِ مےٚ کٲم کٔرمٕژ۔ مگر مےٚ تٔرتو اَکھ کَتھا فِکرِ، تُہۍ کیٛازِ چھِو نہٕ یَتھ کُن یَژھان؟ دِ سا یَتھ دَکہٕ کُنُے۔ سوال چھُ اَتٮ۪تھ، گژھ کاپان صاحب۔ سوال چھُ اَتٮ۪تھ، اَکھ چیٖز چھُ سوال یہِ، ییٚلہِ اِنسان آسہِ، اگر پرٛٲنۍ ٲسۍ وَنان، دَپان ٲسۍ، اگر ہوٗنۍ پَتھر بیٚہہِ، سُہ تہِ چھُ لَٹہِ سۭتۍ دِوان اورٕ یورٕ پھاے۔ اہن حظ۔ تابحال یُس اِنسان آسہِ، اِنسانَس گژھِ نہ، اِنسانَس چھَنہ کَرٕنۍ۔ اہن حظ۔ یَپٲرۍ چھُ حدیٖث، حدیٖثٕے، یُس یہِ تِمو فرموو، سُہ چھُ حدیٖثٕے۔ حدیٖثٕے۔ پَتہٕ گوٚو تِمو فرموو اَکھ کَتھ، صفٲیی، صفٲیی تہٕ بَس صفٲیی۔ ییٚلہِ صحابو کوٚر عرض، تۄہہِ کُس چیٖز چھُو ٹوٹھ؟ تِمو فرموو صفٲیی، صفٲیی تہٕ بَس صفٲیی۔ یہِ چھُنہٕ أکِس لفظس منٛز ییٚمہِ ساتہٕ أسۍ سَنان چھِ، اَکھ دُنیا چھُ اَتھ معنی۔ یَس أچھ آسن نہٕ صاف کینٛہہ، سُہ چھا اِنسان؟ نہ، ٹھیٖک۔ یَس دِل صاف آسہِ نہٕ، سُہ چھا اِنسان؟ نہ، نہ۔ یِتھَے پٲٹھۍ یَس لِباس تہِ صاف آسہِ نہٕ، سُہ چھا اِنسان؟ نہ۔ یِتھَے پٲٹھۍ چھُ یہِ کَتھ سوال، ییٚتہِ کِنۍ چھِ نٮ۪ماز پَران، تَتھ کیٛاہ شرٲیِط؟ جاے پاک، جامہٕ پاک، تَن پاک، من پاک۔ گۄڈٕ چھِ جاے پاک۔ اہن حظ۔ جاے ییٚلہِ صاف آسہِ، تَن پاک، پَتہٕ گژھِ جسم پاک، من پاک، پَتہٕ گوٚو جسم پاک، یہِ ہسا یہِ لباس پاک، تیٚلہِ یِیَس نٮ۪ماز۔ ییٚلہِ اوسُے نہٕ، سُہ کَمہِ سۭتۍ گژھِ؟ نہ، ٹھیٖک۔ سُہ گژھِ صفٲیی سۭتۍ۔ ییٚلہِ صفٲیی آسٮ۪س۔ وۄنۍ گوٚو، اَسہِ تہِ ووٚن بیٚیہِ سۭتۍ کوٚر واز بیٚیہِ، پانَس ما چھُ پَران کانٛہہ؟ نہ۔ بہٕ تہِ پَران بیٚیِس، بیٛاکھ پَران بیٚیِس، پنٛنِس پانَس ما چھُ پَران کانٛہہ؟ پنٛنِس پانَس چھُنہٕ واتان یہِ کانٛہہ۔ وۄنۍ گوٚو، تاہم پَزِ اِنسانَس غور و فکر کَرُن، تاہم پَزِ اِنسانَس وٕچھُن، ہوش تھاوُن، تَلا حق کیٛاہ چھُ، ناحق کیٛاہ چھُ، کِتھ پٲٹھۍ چھُ، کیٛاہ دٔلیٖل چھِ۔ أتی روزان چھُ حساب ٹھیٖک۔ تہٕ یِتھَے پٲٹھۍ چھُ اِنسانَس تہِ کٔرۍ خۄدایَن دروازٕ پٲدٕ۔ اور دروازٕ کِنۍ چھُ اَژان تہِ تہٕ نیران۔ چھُنہ؟ اِنسانَس تہِ کوٚرُن اَکھ دروازٕ پٲدٕ، سُہ گوٚو ٲس۔ چھُس نا؟ اہن حظ، چھُس۔ اَمہِ کِنۍ اگر کٲنٛسہِ لیٚکھ ژارو، سُہ چھُنہ یورَے گژھان؟ اگر وۄنۍ کانٛہہ دروٗد پَرِ، سُہ چھُنہ اورَے نیران؟ اہن حظ، نیران۔ یِم ٲسۍ یِتھَے پٲٹھۍ چھِ آمد رفتٕکۍ دروازٕ اِنسانَس تہِ واریاہ۔ مگر اِنسان گژھِ سَر گژھُن تہِ کِنہٕ اِنسانَس چھُ تہِ تہِ پَتہ، کَن چھِ۔ یِم چھِنہ ناکار تہِ بوزان، اہن حظ، بوزان۔ مگر یِم چھِ اَصٕل تہِ بوزان۔ یِم چھِ اَصٕل تہِ بوزان۔ آمد رفتہٕ چہِ جایہِ یِم چھِ یِتھ پٲٹھۍ سڑکہٕ چھِ خۄدایَن پٲدٕ کَرِمَژٕ، تِتھ پٲٹھۍ چھِ اِنسانَس تہِ سڑکہٕ۔ أچھ چھَس نا؟ اہن حظ، چھَس۔ یہِ چھَس نا سڑک؟ یِتھَے پٲٹھۍ چھُ یہِ سورُے کینٛہہ چھُ اِنسانَس، یہِ چیٖز چھُ، یہِ چھُ زیوٗٹھ اَکھ حل طلب مسلہٕ اَکھ۔ یہِ سر گژھُن چھُ واریاہ زیوٗٹھ، واریاہ کرٛوٗٹھ۔ تور کُس گژھِ پَتہٕ بیٚیہِ سُہ اَدٕ، پَتہٕ کَرِ سُہ، پَتہٕ کَرِ یہِ، پَتہٕ کَرِ تہِ۔ باقٕے گوٚو، اورٕ کھوٚت کَرُن، سَنُن چھُ۔ اَتھ چھُ سَنُن، تَلہ یارٕ کیٛاہ دٔلیٖل چھےٚ؟ ییٚلہِ وٕنکیٚن یہِ دروازٕ چھُ، چھُنہ یہِ کینٛہہ یہِ دروازٕ چھُ؟ اَپٲرۍ آسہِ نیک تہِ تہٕ بد۔ بد۔ آسہِ نا؟ اہن حظ۔ مگر یہِ بدس اَپٲرۍ موقعہٕ یی تیٚلہِ ترٛٲوتن یہِ اَصٕل اِنسان، تٔمِس ترٛٲوتن دروازٕ یَلہٕ۔ اگر کانٛہہ وُلٹہٕ آسہِ، مَتہٕ تھٲوِ دروازٕ تھٲوتن بنٛدٕے تَمہِ ساتہٕ۔ یِتھَے پٲٹھۍ چھُ زٮ۪و، ییٚلہِ ٲس تھوٚو بنٛد، تیٚلہِ چھُ آسان واریاہ حِساب اَتھ۔ یہِ زیٖٹھ دٔلیٖل اَکھ، اور گژھُن چھُ بَڑٕ مُشکِل۔ مگر کَتھ چھِ یہِ، نَیہِ وان پٲٹھۍ چھِ یہِ کَتھ، وۄنۍ کَتھ آیہِ صفٲیی۔ یَپٲرۍ کِنۍ چھُ حِکمت وَنان، بہٕ وَنہٕ ڈاکٹری پَنٕنۍ۔ صُبحٲے ؤتھِتھ یِتھ پٲٹھۍ أکِس شہرَس مُقرر چھُ کٔرِتھ سویٖپر، ڈُوَن وول۔ سُہ چھُ گنٛدٕ نالٮ۪ن ڈُوان۔ اہن حظ، ڈُوان۔ چھُنہ ڈُوان؟ یِتھَے پٲٹھۍ چھُ أکِس اِنسانَس پانَس اَکھ پانَس سویٖپر سۭتۍ۔ سُہ کیٛاہ چھُ سویٖپر سۭتۍ؟ تِم چھِس پَنٕنۍ اَتھٕ۔ ییٚلہِ یہِ کۄلہٕ کٔژ کَرِ، چھُس نا کَران کۄلہٕ کٔژ؟ أمِس چھِ آسان بدبوٗ تہِ راتَس نیٚنٛدرِ منٛز۔ ییٚمہِ ساتہٕ یہِ اَتھ پنٛنِس شہرَس یہِ کوچہِ ہن صاف کَرِ، دَنٛد تہِ روزن ٹھیٖک، زٮ۪و تہِ روزِ ٹھیٖک، روزِ نا؟ پَتہٕ بَرِ نَستہِ آب۔ یہِ چھُ سُنت۔ چھُنہ نَستہِ آب بَرُن؟ یہِ چھُ سُنت، فرض چھُنہٕ یہِ کینٛہہ، یہِ چھُ سُنت۔ نَستہِ آب بَرُن، کۄلہٕ کٔژ کَرٕنۍ، یہِ چھُ سُنت، یہِ چھُنہٕ فرض کینٛہہ۔ فرض چھُ بُتھ چھَلُن، پیٚٹھۍ آب پَکناوُن۔ مگر ییٚمہِ ساتہٕ یِم سُنت پالو أسۍ، وٕچھو أسۍ، تیٚلہِ چھِ أسۍ مُسلمان، اگر نہٕ تیٚلہِ کینٛہہ۔ یہِ أسۍ وۄنۍ یَتھ ییٚتہِ چھُ گورمٮ۪نٛٹ، سُہ کیٛاہ دِوان تَس تنخواہ؟ یِمَن کوچَن سۄ، ژٕ تہِ کَر پَنٕنۍ کوچہِ صاف صُبحٲے، دۄہَس روزَکھ اَصٕل، دۄہَس روزَکھ ٹھیٖک۔ راتَس اگر گنٛدگی لرِ یِمَن کوچَن، یِم کَرَکھ صُبحٲے صاف۔ اَہَن، ٹھیٖک کَتھ چھِ۔ آب چھُ مٔلۍ؟ ہے، نہ۔ یِمَن دٔریاوَن ہُنٛد دٔریاو چھُ، کۄلَن ہٕنٛز کۄلہٕ چھِ، ناگَن ہٕنٛدۍ ناگ چھِ، کرٛیلٮ۪ن ہٕنٛدۍ کرٛیلۍ چھِ۔ کیٛاہ دٔلیٖل چھِ؟ ژےٚ کَتہِ چھِ یہِ مٔلۍ؟ یہِ چھُنَے خۄدایَن تھوٚومُت ژےٚ۔ اگر أسۍ شُکُر کَرو، صرف آبکُے یوتُن، کینٛہہ ہٮ۪کو نہٕ کٔرِتھ۔ نہ حظ، کینٛہہ ہٮ۪کو نہٕ۔ اَسہِ چھُ وٕنکیٚنَس نَلکہٕ أنٛدرٕ کَنٮ۪ن۔ اَہَن حظ چھُ۔ چھا؟ اَہَن حظ چھُ۔ پَتہٕ چھُ اَسہِ آب واتان برونٛٹھ کَنٮ۪ن۔ اَتھ چھُ اَسہِ فیٖس پٮ۪وان دیُن۔ اَہَن حظ، پٮ۪وان۔ یہِ کیٛازِ پٮ۪وان دیُن؟ یہِ چھُ تِمَن مُلٲزِمَن مٔزوٗرۍ کَران، یِم اَسہِ اَتُتھ واتناوان۔ مگر اگر وۄنۍ تِمَن پیٚیہِ آب مٔلۍ اَنُن، اَنَن کَتہِ؟ اَنَن کَتہِ؟ خۄدٲیی خزانَس چھِ ییٖژ ہَن پٮ۪وان اَسہِ معاوضہٕ دیُن، مُلٲزِمَس پٮ۪وان تنخواہ دیُن۔ کیٛاہ سا چھِ سُہ واتان تہٕ آب اَنان اَسہِ گَرٕ۔ وۄنۍ ووت گَرٕ۔ اَہَن حظ، ووت۔ وۄنۍ کَرِ نہٕ پنٛنہِ شہرٕ اِنسان، یہِ چھُ اَکھ شہر اَکھ۔ اَکھ شہر۔ اَتھ کَرِ نہٕ پَنٕنۍ کوچہِ صاف کینٛہہ۔ تیٚلہِ کیٛاہ؟ تیٚلہِ کُس اِنسان چھُ؟ نہ حظ، کِہیٖنۍ۔ تیٚلہِ کیٛاہ؟ تیٚلہِ چھُ گنٛدٕ۔ تیٚلہِ کیٛاہ؟ تیٚلہِ کیٛاہ چیٖز چھُ؟ یی چھُ صفٲیی، صفٲیی تہٕ بس صفٲیی۔ یہِ چھَنہٕ اَکے چیٖزٕچ صفٲیی کینٛہہ۔ اگر صُبحٲے ؤتھِتھ کۄلہٕ کٔژ کَرو، ٲس کوٚرُن نا صاف؟ اَہَن حظ، ٹھیٖک۔ یہِ چھَنہ صفٲیی؟ صفٲیی۔ اگر صُبحٲے نَستہِ بَرو آب، نٔزٕل یی نہٕ نزدیٖک۔ نہ حظ۔ یہِ چھُنہٕ تورٕ ووٚتھمُتُے۔ یہِ چھُ اوسمُت اَکھ ڈاکٹر اَکھ، کَلہٕ دود اوسُس أکِس زبردست۔ تٔمِس بَلیو نہٕ تہِ۔ سُہ اوس ڈاکٹر۔ کم کم دوا دِتُن، سُہ بَلیو نہٕ کینٛہہ۔ لاسٹَس پٮ۪ٹھ لیوٚکھ تٔمۍ تَس، أمِس کٔرِو سا آپریشن۔ کوٚرُکھ تَس لاسٹَس پٮ۪ٹھ آپریشن۔ یُس یَتھ چھِ اَنِٹ پٮ۪ٹھ کھوفری اَکھ، یَتھ چھُ خۄداے نِشانہٕ بخٲر، یَتھ چھِ پٮ۪وان چاکھ دِنہٕ، سُہ اَنِٹ چھِ ٹھان پٮ۪وان تھوٚد تُلُن، دٮ۪ماغ چھُ نوٚن گژھان۔ ٹھیٖک۔ أمۍ کوٚر أمِس کَلَس آپریشن، تُلُن تھوٚد، تھوٚوُن یور یہِ أکِس سایڈَس کُن۔ یہِ چھُ دوٗربیٖن سۭتۍ وٕچھان، ییٚمِس کیٛاہ چھُ یہِ کَلہٕ دود اگر چھُ کیٛاہ۔ اَتہِ آو أمِس لوٚگمُت ذٔریٖل جراثیٖم اَکھ بوزنہٕ۔ اچھا۔ دوٚپُن، ہے، یہِ چھُ عجیٖب تماشہٕ، تَوَے اوس أمِس کَلَس ووٚتھمُت دود۔ أمۍ تُل ییٚمِس کُنہِ سامانہٕ سۭتۍ، تھووُن کاکَذ کانٛہہ چیٖز، تھووُن ٹیبلَس پٮ۪ٹھ، ترٛووُن أتھۍ پٮ۪ٹھ۔ پٮ۪ٹھٕ کٔرٕن أمِس بنڈیج۔ وۄنۍ گوٚو شفا یاب۔ یُس یہِ جراثیم اوس، یِم دوا أمِس ٲسۍ، تِم ترٛٲوِن سٲری أمِس، یہِ موٗد نہٕ کینٛہہ۔ یہِ موٗدٕے نہٕ کینٛہہ، ٹوٹل۔ لاسٹَس پٮ۪ٹھ ووٚن أمِس گرٛٮ۪کناونَے آب، تُرُن آب۔ اَکھ قطرٕ ترٛوونَس پٮ۪ٹھ، یہِ موٗد۔ اَمے ساتہٕ پوٚرُن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ہسا چھُ فلسفہٕ نبیو فرمومُت، بٔرِو نستہِ آب۔ یہِ چھُ گژھان دٮ۪ماغس منٛز۔ اَتہِ اگر جراثیم آسن، تِم مرن نا۔ اَمی ساتہٕ پوٚرُن کلمہٕ أتھۍ پٮ۪ٹھ۔ تو یہِ چھُ فلسفہٕ، یہِ چھُ سورُے حساب کِتاب۔ یہِ چھُ اکھ کتھ صفٲیی مُتعلق۔ اگر یِہوٚے نستہِ ہُنٛد آب سیوٚد کھالو، نستہِ کِنۍ کھالو، ٲسہٕ کِنۍ وَسہِ، یکدم گژھن یہِ نٲلۍ تہِ گژھِ صاف، یہِ کوچہِ گژھِ صاف، سورُے گژھِ صاف۔ مگر تیٚلہِ روزِ یہِ دۄہس ٹھیٖک، ییٚلہِ صفٲیی گژھٮ۪س۔ ییٚلہِ صفٲیی گژھٮ۪س نہٕ تہٕ تیٚلہِ کیٛاہ روزِ؟ تیٚلہِ گژھِ ٹھیٖک؟ نہ حظ، کِہیٖنۍ۔ یہِ گژھِ نہٕ ٹھیٖک کینٛہہ۔ یِتھے پٲٹھۍ چھِ یِم دٔلیٖل، یِم چھِ دٔلیٖل، ییٚلہِ اِسلامَس اِنسان سَنان چھُ، یہِ پیوٚو یاد، گُروٗ نانکٕنِس پٮ۪ٹھ چھِ یہِ دٔلیٖل۔ اِسلامَس سَنیو گُروٗ نانک۔ اَکھ سِکھ ٲسِتھ، سِکھ قومُک ٲسِتھ۔ توٚتام اوس نہٕ سِکھ قوم کِہیٖنۍ، توٚتام اوس ہیٚنٛدۍ قوم تِم۔ پَتہٕ سَنیو سُہ، یَتھ ہے چھُ تہٕ چھُ کیٛاہ؟ عرب ووت، حج کوٚرُن۔ تَتہِ حاجِن سۭتۍ نٮ۪ماز پٔرٕن باقٲعدٕ پٲٹھۍ۔ یِتھ پٲٹھۍ حٲجیو نٮ۪ماز پٔر، تِتھ پٲٹھۍ اوس تٔمۍ تہِ نٮ۪ماز پٔرمٕژ تَتہِ۔ پَتہٕ چھُ مےٚ پوٚرمُت کہِ اَکھ دیوار بَنوو تٔمۍ۔ غٲب زانان اللہ تعالیٰ، سُہ چھا موجوٗد، نہ چھا موجوٗد، مگر جایہِ ہُنٛد اوس نہٕ تَتھ لیکھِتھ کَتھ جایہِ چھِ۔ مدیٖنہ پاک چھا تٔمۍ بَنومُت یا مکہ معظم چھُس بَنومُت، کَتہِ چھُس بَنومُت؟ پَنُن یادگار، پَنُن یادگار دیوار اَکھ۔ خبر تہِ پوٚر، مےٚ چھُنہٕ یاد، مےٚ چھا پوٚرمُت یا نہ چھا، مگر تَتھ منٛز اوس یہِ دیوار اَکھ ہسا کوٚر تِمو تَتھ تعمیٖر، بہٕ روزٕ یادگار ییٚتہِ۔ یہِ گوٚو سِکھ۔ آ، یہِ گوٚو سِکھ۔ مکس منٛز چھا کِنہٕ کتھ منٛز چھُ، تہِ چھُنہٕ مےٚ یاد کینٛہہ، مگر دیوار بنوو تٔمۍ پننہِ یادگار خٲطرٕ۔ یادگار۔ یہِ گوٚو حساب، اگر وۄنۍ أسۍ فضوٗل ما چھُ، اگر وۄنۍ نٮ۪ماز پرِ کانٛہہ، پتہٕ چھا یِتھے؟ یہِ چھُنا فلسفہٕ؟ مےٚ چھُ ووٚنمُت أکۍ شخصن، أکۍ دوٚپُن، أسۍ ٲسۍ ریلہِ منٛز پکان۔ دوٚپُن، أتھۍ ڈبس منٛز حظ اوس مُسلمان اکھ۔ پیشن ووت وقت۔ أمۍ ہسا کوٚر بُتھ قبلس کُن۔ پتہٕ چھُ ناوِ منٛز آسہِ بِہِتھ، حُکمِ شریعت چھُ قبلس کُن کٔرِو بُتھ، کٔرِو اللہ اکبر، ناو نٔژتن۔ پتہٕ چھُنہٕ پرواے کینٛہہ، تس یی توتہِ نٮ۪ماز۔ یِتھے پٲٹھۍ چھِ ریل یا گٲڑۍ۔ اتھ چھِ پتہٕ کٔرتن سُہ کوچ پتہٕ کوچ پھیرتن، مگر أمِس چھُ گۄڈٕ کرُن قبلس کُن بُتھ۔ أمۍ ہسا کوٚر قبلس کُن بُتھ، یہِ ہیوٚنٛد اکھ چھُ وٕچھان۔ پیشن اوس، أمۍ ہسا پرِ نٮ۪مازِ 10 رکٲژ۔ دوٚپُن، یہِ ووت، دوٚپُن، دیکھو بھائی، بلا تشبیہ تٔمۍ سٕنٛزِ، محمد بڑا چالاک تھا۔ دوٚپُن، لفظ یِمے۔ بس دوٚپُس، کیٛاہ، سُہ کیٛاہ دٔلیٖل؟ دوٚپُس، یہِ ٹریننگ چھِ تٔمۍ دِژمٕژ، وُستخان روٗد یَلہٕ اَمہِ سۭتۍ۔ ییٚمِس ہے دٕنَن دٕنَن تہِ پوشہِ نہٕ وۄنۍ کِہیٖنۍ۔ أمۍ اللہ اکبر کوٚر، أمۍ ہُہ کوٚر، أمِس ہے جِسمَس حرکت لٔج۔ یہِ چھُ فلسفہٕ، باقٕے کیٛاہ چھُ؟ مگر اِنسانَس گژھِ یہِ فِکرِ تَرُن، یہِ چھُ زیوٗٹھ قٕصہٕ اَکھ، یہِ چھِ بدل دٔلیٖل۔ وۄنۍ چھُ سوال اَتٮ۪تھ یِہوٚے کَتھ کہِ یہِ زَن یہِ پیٚیہِ یاد، گوٚروٗ نانکَنِس پٮ۪ٹھ، سُہ اوس بُزرگِ کٲمِل خۄدایَن کوٚرمُت۔ کیٛازِ سُہ اوس، تٔمۍ اوس کُنہِ چیٖزَس ایٖمان اوٚنمُت۔